تُہۍ دِیِو اَسہِ کھُلم کھُلا دھمکی سوشل میٖڈیاہَس پٮ۪ٹھ۔ ژٕ وٕچھ کیٛاہ چھے لیکھان یہِ عالیہ بشیٖر۔ بہٕ اوسُس نہٕ زٕہٕنۍ وَنان کٲنٛسہِ ہُنٛد ناو ویٖڈیوَس منٛز، مطلب کٲنٛسہِ پٮ۪ٹھ اُنٛگٕج تُلان، مگر یہِ چھُ اَکھ سیٖریَس اِشوٗ سانہِ کشمیٖر کہِ خٲطرٕ۔ یہِ چھےٚ پَران راجستھان تہٕ یہِ چھےٚ کَران أکِس ہریانہ کِس لٔڑکَس سۭتۍ، أمِس سۭتۍ تھٲومٕژ رِلیشَن۔ یہِ چھےٚ وَنان، مےٚ ہسا چھُ أمِس ضروٗری أمِس سۭتۍ خانٛدر کَرُن۔ تُہۍ کٕم چھِو کٲشِرۍ اَسہِ وَنَن وٲلۍ یا مےٚ وَنَن وٲلۍ؟ مےٚ چھےٚ پَنٕنۍ مرضی۔ بیٚکِس کورِ تہِ چھُ ناو شیٖبو اسد۔ تُہۍ وٕچھِو یہِ کمنٹ، یہِ تہِ چھےٚ وَنان، أمۍ سٕے کَران رِپلاے عالیہ بشیٖرَس۔ ہَتَے مےٚ تہِ چھُ نیٚبرِم روٗن، مگر کِتھ کٔنۍ وَنہِ گَرِ مٲلِس؟ مےٚ چھےٚ تٔمِس سۭتۍ رِلیشَن، بہٕ لَسہٕ نہٕ تٔمِس وغٲر کینٛہہ۔ استغفر اللہ، یِم چیٖز شوٗبَن نہٕ۔ تُہۍ چھِو باقیَن بیٚنٮ۪ن نا یہِ کشمیٖر کٮ۪ن پردٕ تُلان۔ تُہۍ چھِو مٲلۍ مٲج سوزان نٮ۪بر پرنہٕ خٲطرٕ، نہ کہِ تِم حرکت کرنہٕ خٲطرٕ یُتھ تُہنٛدٮ۪ن مالٮ۪ن ماجٮ۪ن شرمہٕ سۭتۍ کلہٕ جُکہِ۔ اَکہِ کٔر غلطی، بار بار ما گژھِ ہر أکِس غلطی گژھٕنۍ۔ یِم مےٚ یِمن دۄن کورٮ۪ن ہُنٛد ناو ووٚن نا، اَمہِ وغٲر تہِ آسن واریاہ۔ یہِ ویٖڈیو واتنٲوزیو یِہنٛدٮ۪ن مالٮ۪ن تام تہٕ تٔمِس مٲلِس یی سمجھ، اہنُو میٲنی کوٗر ہا چھےٚ راجستھان پران تہٕ تٔمِس ہا چھُ ناو عالیہ۔ تہٕ سُہ ناظرین، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس ویڈیو کے بارے میں؟ کمنٹ سیکشن میں مجھے ضرور جواب دیجیے گا۔ مہربانی کر کے اس ویڈیو کو زیادہ سے زیادہ شیئر کیجیے گا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے۔ چلیے ناظرین، مجھے امید ہے آپ لوگوں نے اس ویڈیو کو اینڈ تک ضرور دیکھا ہوگا۔ ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے مجھے دیجیے اجازت۔ اللہ حافظ۔